پٔکِو برونٛہہ، ییٚلہِ 10 ذی الحجہ یاد کٔرِو میانیو عزیزو، 10مہِ ذی الحجہ چھُ رۄب اورَے ونان قرآنس منٛز کٔرِہُن حضرت، اذکر فی الکتاب ابراہیم، یاد کٔرِہُن کتابہِ منٛز ابراہیم۔ یہِ چھُ اورَے ونان پروردگار، ابراہیم کٔرِہُن یاد۔ ابراہیم کیازِ کٔرِہُن یاد؟ دِیِو جواب، تٔمۍ چھا زُوٕچ قربٲنی دِژمٕژ؟ نارس آو نہٕ حض ترٛاونہٕ۔ کُس؟ 10مہِ ذی الحج چھنہٕ ناٹے یوت کھیٚنہِ کینٛہہ۔ یہِ اَسہِ مقصد تھوٚمُت چھُ یاد 10مہِ ذی الحجہ، اَمہِ کِس فلسفس پٮ۪ٹھ چھُ غور کرُن۔ اصل مقصد چھُ یِہوٚے۔ رۄب چھُنہ دَپان، مےٚ چھُنہٕ قۄربان جانور ہُنٛد ماز تہٕ خوٗن واتان کینٛہہ۔ تقویٰ۔ اصل چھُ وٕچھُن اَسہِ کیٛاہ گوٚو حٲصِل۔ 10مہِ ذی الحجہ اگر ابراہیم اَسہِ یاد کوٚر، یہِ کوٚرا صرف جانور ذبح کرنہٕ تہٕ ناٹہٕ کھٮ۪نہٕ سۭتی یوت یاد، کِنہٕ اَسہِ تہِ توٚر فِکرِ خۄداے سٕنٛز رضا کتھ چھُ ناو، کِنہٕ اَسہِ تہِ توٚر فِکرِ پنُن پان، پنُن جان، پنُن مال، پنُن وطن خۄداے سٕنٛزِ مرضی برونٛہہ کنہِ قۄربان کرنٕچ تعلیٖم یۄس خلیل اللہ دِژ، کیٛاہ اَسہِ تہِ چھا سۄ میلیمٕژ کِنہٕ کِہیٖنۍ نہٕ؟ کیٛاہ تٔمۍ سُہ ووت نا نارس منٛز؟ کَنٛدِ رضا۔ نار آو نہ حض زالنہٕ۔ یہِ چھُنہ پَیی نار زالہِ اِنسانَس۔ مگر خلیل اللہ اوس رۄب سُنٛد پیغمبر، یہِ ما اوس عام۔ دوٚپنَس، خلیل اللہ، تیار گژھ۔ اسلامٕچ حقانیت چھِ واضح کرٕنۍ، اسلامٕچ صداقت چھِ واضح کرٕنۍ۔ داخل گژھ نارس اندر، کر توکل۔ مگر معموٗل چھُ یِہوٚے، نارٕچ کٲم چھِ زالٕنۍ۔ امہِ نارٕ بغٲر تہِ اگر کُنہِ ساتہٕ خلیل اللہ أنٛگٕج ترٛایہِ ہے نارس منٛز، سُہ نار زالہِ ہے، کیونکہ نارٕچ فطرتھٕے چھِ۔ یُس وۄنۍ ؤری بعدن نار آسہِ آمُت تیار کرنہٕ، یہِ کوتاہ خطرناک آسہِ۔ أتھۍ منٛز نزدیٖک وٲتِتھ نہٕ کینٛہہ، اکھ مِشیٖن أنِکھ یتھ أسۍ ٹینک آز ونان چھِ، أتھۍ منٛز ابراہیم علیہ السلام تھاوُن، پتہٕ واریاہ کلوٗمیٹر دوٗرِ ترٛاوُن، کیازِ نارُک تژر اوس یوٗتاہ، اتھ ٲسۍ نہٕ نزدیٖک ہٮ۪کان گٔژھِتھ کینٛہہ۔ خلیل اللہ چھنہٕ رویس کٕہٕنۍ تبدیٖلی، کٕہٕنۍ تبدیٖلی۔ کیازِ أمِس چھُنہ یقیٖن محکم کٔمِس پٮ۪ٹھ؟ پننِس خۄدایس پٮ۪ٹھ۔ پروردگارن دوٚپُس، ژےٚ چھے آز اسلامٕچ حقانیت کرٕنۍ نٔنۍ۔ خلیل اللہ ترجا۔ عقل چھِ ونان نار زالہِ، عشق چھُ دپان عاشق سُے گوٚو، یُس عشق نار دزے، سۄن زن پرٛزلیس پننُے پان۔ اتہِ چھُ خطرناک عشقُک نار آسان، یہِ دُنیاہُک نار چھُنہٕ اتہِ پتہٕ مُجرا۔ عاشق سُے گوٚو، ییٚمۍ رۄبس سۭتۍ عشق کوٚر، پروردگارس سۭتۍ عشق کوٚر، یہِ چھُنہٕ یِمن دُنیاہکٮ۪ن معموٗلی معاملن ڈرن وول آسان، یہِ چھُ آسان کامل تہٕ مُکمل یقیٖن وول۔ أمِس چھِ سٲری غم، سٲرے رُکاوٹہٕ ختم گژھان پتہٕ پانے۔ عاشق سُے گوٚو یُس عشق نار دزے، سۄن زن پرٛزلیس۔ عشقُن دود یس وٲنِج سنے، سُے ید واتی۔ خلیل اللہ دوٚپ رب العالمین، مہ ڈر، بس۔ اللہ تبارک و تعالیٰ ہس پٮ۪ٹھ یہِ متوکل آسان کامل۔ پروردگار دپان، ییٚلہِ یہِ اوٚت ووت، قلنا، اسہِ ووٚن، یا نار، اسہِ ووٚن نارس، اے نار، کونی برداً، ٹھنڈ گژھ ابراہیمس پٮ۪ٹھ۔ ؤنِو بڑِ۔ ییٚلہِ خلیل اللہ یاد کٔرِہُن، یِمن سارنٕے زَن پٮ۪ٹھ چھُ غور کرُن۔ خۄداے سُنٛد توحیٖد چھُ پرٛزناوُن، رۄب سُنٛد آسُن چھُ پرٛزناوُن، خۄداے سٕنٛز معرفت چھِ حٲصِل کرٕنۍ ابراہیم یاد کرنہٕ سۭتۍ۔ رۄب دپان، اسہِ ووٚن کتھ؟ کیٛاہ؟ کونی بردا، اے نار گژھ ٹھنڈ۔ مگر سۭتۍ ووٚننس بیٛاکھ لفظ، وسلاما۔ مفسرین کرام فرماوان، اگر اللہ تعالیٰ صرف نارس ونہِ ہے، اے نار ٹھنڈ گژھ، یہِ گژھِ ہا یوٗتاہ ٹھنڈ، یوٗتاہ ٹھنڈ، نار دی ہا نہٕ خلیل اللہس تکلیف تیوٗتاہ، یوٗتاہ یہِ ٹھنڈی تکلیف دی ہا پتہٕ۔ تیوٗتاہ گژھِ ہا یہِ ٹھنڈ۔ مگر پروردگارن ووٚنُس سۭتی، بردا وسلاما۔ شاباش، شاباش، بردا۔ اے نار، ٹھنڈ گژھ، مگر سلامتی وول بن۔ رۄب اوس زانان، اگر مےٚ بردنٕے ہوت ووٚن، یہِ روزِ ٹھنڈ گژھان۔ یہِ گژھِ تیوٗتاہ ٹھنڈ، ابراہیم علیہ السلامس واتہِ تکلیف۔ اوے ووٚن مےٚ سۭتی، بڑِ ؤنِوٕ، بردا، بردا۔ اے نار، ٹھنڈ گژھ، مگر سۭتی گژھ سلامتی وول۔ یِہوٚے گٔے معرفت خدٲیی۔ یی ونان پروردگار، واذکر فی الکتاب ابراہیم۔ اگر میٲنۍ معرفت چھو حٲصِل کرٕنۍ، خلیل اللہ کٔرِوُن یاد، معرفت میلوٕ۔ اگر قربٲنی چھو ہیٚچھِنۍ، دِیِو نظر، خلیل اللہ دِوان پننٮ۪ن گرٕ واجنٮ۪ن ہٕنٛز سۄ جُدٲیی قربٲنی، یتھ منٛز تٔمِس وننہٕ آو، یہِ پنُن بچہٕ، پنُن فرزند، پنٕنۍ گرٕ واجِنۍ، یِم ترٛاوُکھ دوٗر جایہِ، جواب تہِ دیٖزٮ۪کھ نہٕ واپس یورٕ کینٛہہ۔ کھلِس کھروتس منٛز آیہِ ترٛاونہٕ، گرٕ واجِنۍ ؤژھ یورٕ، اے خلیل اللہ، أسۍ کیٛازِ ترٛٲیِتھ یتھ سرِ راہ؟ ییٚتہِ نَے نہ آب، نہ لُکھ، نہ مخلوق، نہ سبزی، نہ کانٛہہ چیٖزا، نہ سبزی، نہ کھٮ۪ن، نہ فصل۔ أسۍ کیٛازِ ترٛٲیِتھ زٕے ماجہِ پٔتٕر تنہٲیی منٛز؟ مگر خلیل اللہ چھُنہٕ واپس دِوان جوابٕے۔ یِہوٚے گوٚو یاد کٔرِہُن ابراہیم۔ قربٲنیو بغٲر چھُنہٕ دیٖن پھلان تہٕ پھوٗلان کینٛہہ۔ قربٲنیو بغٲر چھُنہٕ اللہ تعالیٰ سُنٛد منزل حٲصِل گژھان۔ قربٲنیو بغٲر چھَنہٕ قربتِ مولا حٲصِل گژھان۔ گدِ پٮ۪ٹھ بیٚہنہٕ سۭتۍ چھَنہٕ انسان منزلن واتان کینٛہہ۔ اس کے لیے قربانیوں کی ضرورت ہوتی ہے۔ تن، من، جان، مال، وطن کی قربانی جس نے جس نے دی، وہ منزل پاتا گیا، وہ قربت مولا حاصل کرتا گیا، وہ اللہ کی رضا کو حاصل کرتا گیا۔ ییٚمۍ پرٛٮ۪تھ کُنہِ چیٖزٕچ قربٲنی پیش۔ خلیل اللہ حض ووٚن پننہِ گرٕ واجنہِ، أسۍ کیٛازِ ترٛٲیِتھ تنہٲیی منٛز؟ أمِس باسیو، خلیل اللہ ترٛایہِ نہٕ ہنٛگتہٕ منٛگے۔ أمۍ دوٚپُس، یہِ چھُ یا خۄداے سُنٛد آرڈر؟ یہِ گوٚژھس وَنُن۔ سٲری دِیِو مےٚ جواب۔ یہِ چھُنہٕ یوٗں ہی کینٛہہ، یہِ چھِ تربیت۔ یہِ چھِ عیالس، بڑِ ؤنِو، بڑِ سٲری۔ یہِ چھِ عیالس، یۄس اَسہِ ترٛٲومٕژ چھِ۔ یہِ چھِ عیالس تربیت۔ امہِ تربیتُک چھُ اللہ تعالیٰ قرآنِ پاکس منٛز پانے بیان فرماوان۔ دپان، اذ قال ربہ اسلم۔ ییٚلہِ ابراہیمس خداین ووٚن، تسلیم کر۔ قال اسلمت لرب العالمین۔ خلیل اللہن فرمو، مےٚ ہسا کوٚر تسلیم، مگر اوٚتُے تام نہٕ کینٛہہ۔ امہِ پتہٕ کٔرٕن امِچ تربیت پننِس عیالس۔ اللہ تعالیٰ فرمان، امِچ تربیت کٔر حضرت ابراہیمن، ووصى بها، امچی وصیت کٔرٕن۔ کمِچ وصیت؟ کہ مےٚ کوٚر تسلیم حکمِ خدا، مےٚ جھکوو پنُن قلب برضائے ذاتِ پاکِ حضرت۔ اکھ جھکووُن پانہٕ، امِچ تربیت کتھ کٔرٕن؟ دِیِو سٲری مےٚ جواب، امِچ تربیت کتھ کٔرٕن؟ یۄس تربیت اَسہِ ٹوٹل ترٛٲومٕژ چھِ۔ تربیت کرِ کُس عیالس، ییٚلہِ نہٕ مٲلِس ماجہِ گۄڈٕ پانسٕے تربیت چھِ؟ مےٚ دیٖزیو معٲفی، معذرت کے ساتھ عرض کر رہا ہوں۔ مےٚ چھُ تھوڑا منٛزٕ شرمہِ سۭتۍ کلہٕ جُکان، ییٚلہِ مےٚ میٖڈیا وول یِوان، دپان، "ژٕ ہسا چھُکھ جنوٗبی کشمیٖرس سۭتۍ تعلق تھاوان۔" مگر جنوٗبی کشمیٖرس منٛز ہسا چھِ خودکشی ہٕنٛدۍ تہِ واقعہ زیادٕ تہٕ منشیاتٕکۍ تہِ واقعہ زیادٕ۔ أسۍ چھِنہٕ حض جنوٗبی کشمیٖر؟ ؤنِو سٲری۔ دپان، نہ حض، یہِ کیٛاہ دٔلیٖل؟ میانیو عزیزو، میں گزارش کرنا چاہتا ہوں، اگر ابراہیم یاد کرُن چھُنا، تیٚلہِ چھَنہٕ بجہِ عیٖز ہٕنٛز ناٹے ہوت کھیٚنۍ کینٛہہ۔ تیٚلہِ چھُ پانہٕ تہِ تسلیٖم کرُن، عیالس تہِ چھِ امِچ تربیت کرٕنۍ۔ پانہٕ تہِ چھُ پنُن کلہٕ خداے سٕنٛدِ بارگاہہِ منٛز جُکاوُن، عیالس تہِ چھِ امِچ تربیت کرٕنۍ۔ یِہوٚے چھُ بجہِ عیٖز ہُنٛد فلسفہٕ۔ مےٚ کُن چھُوا؟ یِہوٚے چھُ بجہِ عیٖز ہُنٛد فلسفہٕ۔ مگر میں بہت افسوس سے یہ کہنا چاہتا ہوں، یتھ گرس منٛز نہٕ مول موجی نماز گزار آسہِ، اولادن کیٛاہ بنہِ؟ یتھ گرس منٛز عٲنہِ بانگہِ وِزِ مول موج موبایل ہٮ۪تھ تہٕ بیٚیہِ ٹی وی یس برونٛٹھ کنہِ بِہِتھ آسہِ، اس گھر کے چھوٹے چھوٹے بچوں اور بچیوں کی تربیت کا کیا حال ہوگا؟ مےٚ کُن چھِو سٲری؟ تربیت چھنہٕ حض مالٮ۪ن ماجٮ۪ن کرٕنۍ کٕمن؟ تربیت خٲطرٕ چھنہٕ لوٗر تُلٕنۍ کینٛہہ۔ یہِ کتھ بوٗزِو۔ کٲنٛسہِ ما آسہِ خیال، بہٕ والہٕ بچن لورِ تہٕ اَمے سۭتۍ سُدھارکھ یہِ۔ اسلامن دوٚپ، 10 ؤرین چھُنہٕ بچن لاینُے جٲیزٕے۔ ساروی کھۄتہٕ بٔڑ ذمہٕ دٲری چھِ أکِس مُسلمانس، سۄ گٔے نماز۔ کیٛاہ؟ ؤنِو سٲری۔ امہِ کھۄتہٕ بٔڑ ذمہٕ دٲری چھنہٕ أکِس بحیثیت مُسلمان دُنیاہس منٛز کٕہٕنۍ اَسہِ۔ ساروی کھۄتہٕ گۄڈٕنِچ بٔڑ ذمہٕ دٲری سۄ کیٛاہ چھِ؟ مگر اسلام دپان، بچہِ لٲگِوکھ 7 وُہرِ پٮ۪ٹھ نمازِ کُن، مگر 10 ؤرین تام لٲگۍزیوکھ نہٕ کینٛہہ۔ اگر 10 وُہرِ پٮ۪ٹھ ترٛاین نماز، ادٕ کٔرِو شروع یِمن لایُن۔ کٔژِ وُہرِ پٮ۪ٹھ؟ اوے دوٚپُم، اگر لاینہٕ سۭتۍ آسن بچہِ سُدران، تیٚلہِ دَپہِ ہا حضوٗر، گۄڈٕنِکۍ دۄہ پٮ۪ٹھ لٲگِو پِٹٲے کرٕنۍ۔ ؤنِو، اسہِ ییٚلہِ سانٮ۪ن مالٮ۪ن ماجٮ۪ن آز چھُ اکثر مسلہٕ یِوان، تھپیڑو بغٲر نہ تُلہون أسۍ شُر نہ ترٛاوہون۔ مول موج ہتہٕ حض، ہتہٕ حض کلہٕ دود چھُم تُلمُت یِمو، یہِ چھا یورُک مانان؟ ہتہٕ حض چوب کۭتیاہ چھِ أمِس پٮ۪وان، ہتہٕ حض خۄدٲے چھُ حٲفظ۔ اگر چوبو سۭتۍ بچہِ آسہِ ہے نا سُدران، تیٚلہِ دَپہِ ہے نبی لٲیِو۔ حضوٗرو دوٚپ، نمازِ پٮ۪ٹھ تہِ لٲیزیو نہٕ بچن 10 ؤرین تام کینٛہہ۔ خبر تھوڑا چھا کینٛہہ سمجھ یِوان؟ لایُن چھُنہٕ۔ وۄنۍ دٔپِو تُہۍ، جناب، تیٚلہِ کِتھ پٲٹھۍ کرو أسۍ تربیت ییٚلہِ نہٕ لایو؟ اسلامن ووٚن کر، 1400 ؤری برونٛٹھ بچن مہٕ لٲیِو۔ دُنیہکِس ساینسس پیوٚو آز وۄنۍ سکوٗلن منٛز، دوٚپُن لورِ کٔرِو بنٛد۔ تلا بڑِ ؤنِو سبحان اللہ۔ ہمیں اسلام ہی کو فالو کرنا پڑے گا، اسی میں ہماری نجات ہے۔ وۄنۍ سکوٗلن منٛز آیا پابندی لورٮ۪ن وۄنۍ لگاونہٕ کِنہٕ کِہیٖنۍ؟ اَسہِ چھِ پیٚمژٕ لورِ پننِس دورس منٛز، تۄہہِ تہِ آسِوٕ خبر کۭتیاہن پیٚمژٕ۔ اُستادو حض لویمُت بڑاے پٮ۪ٹھ، مگر وۄنۍ چھُنہٕ اجازتھٕے۔ وۄنۍ آو روٗل قانوٗن، گورنمنٹن کر لگٲو بین۔ سکوٗلن منٛز گژھِ نہٕ اُستادس لوٗر اتھس کٮ۪تھ آسنی۔ گوٚو وۄنۍ توٚر تِمن تہِ فِکرِ، لورِ سۭتۍ چھُنہٕ بچہِ سُدرن وول۔ نہ، نہ، نہ۔ مےٚ دوٚپ، قربان لٔگِو پننِس نبیَس، میٲنۍ نبیَن یہِ ٲس کتھ 1400 ؤری برونٛہہ ہیٚچھنٲو۔ آز پیوٚو دُنیہکٮ۪ن معلمن تہِ تی مانُن، یہِ ٲس کتھ معلم اعظمن برونٛٹھ ؤنمٕژ چھِ 1400 ؤری، لوٗر مہٕ وٲیِو کینٛہہ۔ اے نبی، تیٚلہِ وَن مےٚ تربیت کمہِ آیہِ کرو؟ دوٚپُن، تم خود نیک بنو، نیکی کرو، تمہارے بچے تمہیں دیکھ دیکھ کے نیک بن جائیں گے۔ ییٚلہِ بانگہِ ہُنٛد ٹایم ووت، کٔرِو سا سٹاپ سورُے۔ یہِ کٕمن چھا لۄکٹٮ۪ن کرُن کِنہٕ بڑٮ۪ن؟ ہاں؟ ییٚلہِ بٔڑۍ بانگ بوٗز، أمۍ دوٚپ، کٔرِو سا ژھۄپہٕ ہے۔ یہِ چھُ تربیت۔ یہِ چھِ تربیت۔ مول کرِ اَمے ساتہٕ شور، ہُمن دَپہِ بچن، ژھۄپہٕ کٔرِو، بانگ چھِ گژھان۔ یہِ کیٛاہ مطلب آو؟ مٲلِس چھُ ماحول بناوُن گرِ۔ یُتھُے بانگ گٔے ہے، مٲلۍ کٔر نا ژھۄپہٕ، ماجہِ کٔر نا ژھۄپہٕ، موبایل گوٚو نا بنٛد، ٹی وی گوٚو نا بنٛد۔ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ، ہاے ہاے ہاے۔ وۄنۍ ما پیٚیہِ لوٗر تُلنٕچ ضروٗرت ہے؟ تَلہ بڑِ ؤنِو سٲری۔ ییٚلہِ بانگ گٔے، مٲلۍ تہِ بنوو وضوٗ، ماجہِ تہِ بنوو وضوٗ۔ بنٛد کٔرِو سا، نمازِ ہُنٛد ٹایم ہسا ووت، تیٲری کٔرِو کمِچ؟ اب مجھے بتاؤ، تۄہہِ آسِوٕ آز تہِ وٕچھمُت، اگر موج نماز آسان پران، أمِس چھِ لۄکٕٹ بچی یِوان، بچی یِوان لرِ، یہِ تہِ کران اللہ۔ أمِس چھَنہٕ پَیی آسان نماز کیٛاہ گٔے، سجدٕ کیٛاہ گٔے، مگر ماجہِ وٕچھان سجدٕ کران، یہِ تہِ کران سجدٕ، مٲلِس وٕچھان سجدٕ کران، یہِ تہِ کران۔ ؤنِو وۄنۍ، لورٮ۪و سۭتۍ چھَنہٕ تربیت گرن منٛز کرٕنۍ کینٛہہ، بلکہِ مٲلِس ماجہِ چھُ پانے رُت بنُن، نیک بنُن، دیندار بنُن، تقوی شعار بنُن، پرہیزگار بنُن۔ بچے دیکھ دیکھ کے نیک بن جائیں گے۔ یہی گٔے وصیت کرٕنۍ۔ مگر میانیو عزیزو، کرِ کُسُے یِمن تربیت؟ یِم منشیاتن پتہٕ لٔگۍ۔ ییٚلہِ مولٕے گۄڈٕ نشیلن چیٖزن ہُنٛد عٲدی بنیو، بچے کو تو برا بننا ہی ہے۔ ییٚلہِ مٲلۍ حرام دولت أنۍ کمٲے کمٲے، رُشوت کمٲے کمٲے أنِن، ژوٚرٕ کامہِ کرن، ملاوٹ کرن، دھوکہٕ دی دی رۄپیہِ کماین، حرام کٔرۍ کٔرۍ رۄپیہِ انن، أتھۍ پٮ۪ٹھ پٲلِن اولاد۔ ان کو تو منشیات کا عادی بننا ہی ہے، ان کو تو ڈرگس کے عادی بننا ہی بننا ہے۔ یِمن چھِ خودکشی کرنی، ادٕ کیٛاہ کرن؟ یِمن چھنا پَے أسۍ کتھ پٮ۪ٹھ چھِ پلیمٕتۍ۔ اوے دپان رب العالمین، ییٚلہِ پروردگارن خلیل اللہس ووٚن، تسلیم کر، أمۍ دوٚپ، رۄبا، مےٚ کوٚر تسلیم، مگر وۄنۍ کوٚرُن نہٕ تسلیمٕے یوت کینٛہہ۔ ووصى بها بنيه۔ امچی وصیت کٔرٕن پننٮ۪ن اولادن۔ یہِ پانہٕ اپنووُن، شاباش، جواب دِیِو اَکہِ لٹہِ۔ یہِ پانہٕ اپنووُن، یہِ پانہٕ عملووُن، یہِ پانہٕ تسلیم کوٚرُن، امچی نصیحت تہٕ وصیت کٔرٕن کمن؟ وۄنۍ کمن چھُ گۄڈٕ اپناوُن؟ کروا انشاءاللہ رحمان صحیح؟ اوے پیو ونُن پتہٕ شاہ عاشقس، دوٚپُن، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی۔ وٕچھِو پتہٕ کمہِ آیہِ چھِ اولاد تہِ آسان، ہاں؟ ییٚلہِ نا رب العالمین سٕنٛدۍ پیغمبرن دوٚپُس، ہے او میانہِ بیٹے، بچہ، بہٕ چھُس یتھ وٕچھان ژٕ ذبح کران۔ حکمِ خدایس برونٛہہ کنہِ کران ژٕ بہٕ، چٲنۍ کیٛاہ رایا چھِ؟ نیٚچوِس ٲس نا گۄڈٕ پٮ۪ٹھَے تربیت۔ یہِ وَنہِ ہَس اورٕ، دَپہِ ہَس، یہِ کُس مولا چھُ یُس بَچَس ۂٹِس لاگہِ شرٛاکھ؟ ہاں؟ أمۍ دوٚپُس، افعل، ژٕ کر۔ ما تؤمر، ییٚمیُک ژےٚ حُکُم چھُ یِوان دِنہٕ، ژٕ کر تی۔ خلیل اللہ، ییٚمیُک ژےٚ حُکُم چھُ یِوان دِنہٕ، ژٕ کر۔ پتہٕ وٕچھ ژٕ، انشاءاللہ لبکھ ژٕ مےٚ صبر کرن والٮ۪ن منٛز۔ شاعرس پیو ونُن، دوٚپُن، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی۔ یہِ ہسا اسماعیلس کٲنٛسہِ نظرا یِژھ ترٲومٕژ امہِ آیہِ، کِنہٕ یہِ اوسُس کُنہِ درسگاہٕچ تربیت؟ یِمے زٕے چیٖز ہیٚکن اِنسانس سنبھٲلِتھ، امہِ علاوٕ ہیٚکہِ نہٕ کانٛہہ چیٖز سنبھٲلِتھ، تھٲیزیو یاد۔ مگر یِمو دۄشوٕے چیٖزو نی دوٗرے أسۍ۔ صالحینن ہٕنٛز صحبت تہِ کٔر اَسہِ ختم، عٲلمن سۭتۍ تعلقات تہِ مۄکلے، نیک لوٗکن سۭتۍ کنیکشن تہِ گوٚو ختم، اور درسگاہن منٛز پننٮ۪ن بچن تربیت کرٕنۍ، یہِ تہِ مۄکلوو اَسہِ۔ اتھ دِژ نہٕ کانٛہہ اہمیت۔ آز چھِ مٲلۍ ماجہِ ودان، بچہِ گٔے منشیاتٕکۍ عٲدی، بچہِ چھِ نٮ۪صٕف نٮ۪صٕف رٲژ تام آسان موبایلن پٮ۪ٹھ بے حیٲیی وٕچھان، بچہِ گٔے خودکشی کرنہٕ خٲطرٕ تیار۔ یہ اور اس سے بدتر ہمیں دیکھنا پڑے گا۔ مےٚ وٕچھ نہٕ کِہیٖنۍ ییٚمہِ اُمتن، اس سے بھی بدتر ہمیں دیکھنا پڑے گا۔ کیونکہ ییٚلہِ سانیو گرو منٛز دیٖن نٮ۪بر نیرِ، ہمیں پھر یہی دیکھنا پڑے گا۔ تۄہہِ چھا مےٚ کُن سٲری؟ عزیزانِ محترم، کیٛاہ چھُس عرض کران؟ یِمے زٕ چیٖز چھِ تِم، یِم سانٮ۪ن بچن سُدھارن۔ یِمے زٕ چیٖز چھِ تِم، یِم بچن تربیتس پٮ۪ٹھ پکناین۔ یِمے زٕ چیٖز چھِ تِم، یِم بچن نیکوکار بناین۔ یِمے زٕ چیٖز چھِ تِم، یِم خودکشی نِش، یِمے زٕ چیٖز چھِ تِم، یِم منشیات کیو چیٖزو نِش بچاین۔ یِمے زٕ چیٖز چھِ تِم، یِم لُکن انتشار نِش بچاین۔ یِمے زٕ چیٖز چھِ تِم، یِم بے چینی، بے سکوٗنی، افراتفری نِش بچاین۔ یہ فیضانِ نظر تھا۔ بولو، بولو سبحان اللہ محبت سے۔ یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی۔ عزیزو، زٕے چیٖز چھُ ییٚتہِ سٲنۍ بچہِ نیک بنن، یا تہٕ بنن نیک لوٗکن ہٕنٛدِ صحبتہٕ سۭتۍ، نظرِ سۭتۍ۔ رٕتٮ۪ن لُکن سۭتۍ ییٚلہِ جُڑِتھ روزو، صحبتِ صالح تُرا صالح کُنن، صحبتِ طالح تُرا طالح کُنن۔ کمن لُکن سۭتۍ؟ یِمن متعلق قرآن مجید پانے فرماوان، شیطانن دوٚپ، یِمن پوشے نہٕ بہٕ۔ چھُنہٕ حظ قرآن ونان؟ ییٚلہِ حظ ابلیس گوٚو گمراہ، دوٚپُن، رۄبا، وۄنۍ دِ مےٚ مہلت، چٲنۍ سٲری بندٕ کرکھ بہٕ گمراہ، مگر چانٮ۪ن خاصن پوشے نہٕ بہٕ۔ وَن شیطانن مٲنیا خاصن ہٕنٛز جماعت؟ اعتراف کوٚر نا، خاصن نِش سرنڈر کوٚر نا، یہِ مون نا کہِ یِمن پٮ۪ٹھ چلہِ نہٕ میون طاقت کینٛہہ؟ ؤنِو، مون نا؟ باقین دوٚپُن، یِم گِراوکھ، یِم مۄکلاوکھ، یِم کرکھ گمراہ۔ مگر اکھ جماعتھا، تِمن پورے نہٕ، تِمن پوشے نہٕ بہٕ کینٛہہ۔ سۄ گٔے صالحیٖنن ہٕنٛز جماعت۔ یہ فیضانِ نظر تھا۔ یِمے گٔے فیضانِ نظر، یِمن ہٕنٛز نظر صالح بنے، نیک بنے، نظرِ سۭتۍ تقدیٖر یِم بدلاون۔ اللہ اللہ، نگاہِ مردِ مومن سے بدل جاتی تقدیریں، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہے زنجیریں۔ چھِنہ نیک لُکھ چھِ نظرِ سۭتی فیضان چاوناوان۔ چھِنہ؟ صالحین۔ اللہ اللہ۔ أتھۍ ووٚن کٔمۍ تام شاعرن بڑٕ بہتریٖن شعر اکھ کران، محبت سان ؤنِو سبحان اللہ۔ دوٚپُن، طیبہ سے منگائی جاتی ہے، طیبہ معنی مدینہ، طیبہ سے منگائی جاتی ہے، سینوں میں چھپائی جاتی ہے۔ طیبہ سے منگائی جاتی ہے، سینوں میں چھپائی جاتی ہے۔ توحید کی مے، مے گوٚو شراب، توحیدُک معرفتُک جام، توحید کی مے نظروں پیالوں سے نہیں، نظروں سے پلائی جاتی ہے۔ توحید کی مے پیالوں سے نہیں، نظروں سے پلائی جاتی ہے۔ وۄنۍ کتہِ بنن سٲنۍ بچہٕ نیک؟ تیٚلہِ جواب دِیِو مےٚ، اگر یژھان چھِوکھ پنٕنۍ بچہٕ رٕتۍ بناوٕنۍ، چونکہ والدین ما روٗدی وۄنۍ نیک، تِم کرِہن تربیت، بچن پرناوِہن دیٖن، تِمن چھُنہٕ پانہٕ پوٚرمُت، تِم پرناوِہن قرآن، تِمن چھُنہٕ پوٚرمُت، تِم ہیٚچھناوِہن نٮ۪ماز۔ نہ، اکھا ؤتھِن تھوٚد، مالیو ماجیو منٛز ؤتھِن اکھا تھوٚد، نٮ۪ماز بوزنٲیِن مےٚ نٮ۪ماز، مسٲیِل بوزنٲیِن۔ کوٗتاہ المیہ چھُ۔ بِگڑن نا بچہٕ، گژھن نا تباہ۔ ماحول کمہِ آیہِ چھُ میلان؟ اَسہِ چھَنہٕ پَیی دیٖن، اَسہِ چھَنہٕ پَیی أسۍ کَمہِ خٲطرٕ آیہِ دُنیاہَس منٛز۔ سانہِ زندگی ہُنٛد مقصد چھُ کیٛاہ، ہمیں پتہ ہی نہیں ہے۔ لۄکچار پٮ۪ٹھَے چھِ بچس بران کوٗٹ کوٗٹ کے، کوٗٹ کوٗٹ کے، ژےٚ چھُے ڈاکٹر بنُن، ژےٚ چھُے انجینئر بنُن، ژےٚ چھے رۄپیہِ کماوٕنۍ، ژےٚ چھُے أکِس أکِس دستخطس لچھ لچھ کماوُن۔ یہِ کیٛاہ کرِ بِچارٕ، اس کو کرنا ہی وہی ہے۔ أمِس چھِ پلاننگ سونٛچٕنۍ کِتھ پٲٹھۍ ژٹہٕ بہٕ لُکن ۂٹۍ۔ چھَس نا؟ کرِ کیٛاہ؟ أمِس چھُ فوکس سورُے أتھۍ پٮ۪ٹھ۔ پیسہ ہونا چاہیے، کدھر سے آئے، سۄ حٲرٲنی چھَنہٕ أمِس ہیٚنۍ کینٛہہ، بس پیسہ آنا چاہیے۔ اَمے خٲطرٕ چھُنہ مول تہِ، موج تہِ، بٲے تہِ، بیٚنہِ تہِ، سٲری فوکس أتھۍ پٮ۪ٹھ کٔرِتھ۔ اے پڑھو، پڑھو، بس پڑھو۔ کیا پڑھو بابا؟ پیسہ کیسے کمانا ہے؟ نٮ۪صٕف رٲژ چھِ بچس نِوان تھوٚد تُلِتھ کوچِنگ خٲطرٕ، مگر نٮ۪مازِ خٲطرٕ تُلٮ۪س نہٕ کانٛہہ۔ نٮ۪مازِ خٲطرٕ تُلٮ۪س نہٕ کانٛہہ۔ معذرت کے ساتھ میں عرض کرنا چاہتا ہوں، اور ہم ہی رو رہے ہیں کہ ہمارے بچے بگڑ رہے ہیں، ہمارے بچے شرابی بن رہے ہیں، ہمارے بچوں کو حیا نہیں ہے، ہماری بیٹیاں بگڑ رہی ہے۔ مٲلِس چھا یہِ فِکرا روزان، میون بچہٕ گوٚژھ نہٕ پگاہ جہنمس منٛز گژھُن؟ میٲنِس مٲلِس چھا فِکر روزان، میانٮ۪ن بچن تہٕ بچین گٔژھ نہٕ قبر دَزٕنۍ پگاہ؟ کٔمِس أکِس چھِ فِکر؟ یُس مول موج بچن نٮ۪مٲزۍ بنایہِ نہٕ نٮ۪مٲزۍ، قرآن مجیدٕچ تعلیٖم دِیَکھ نہٕ، اس نے اپنے بچوں کا حق کھایا ہے۔ یہِ نہٕ کٲنٛسہِ خیال آسہِ، مےٚ کُن چھُوا سٲری توجہ تھٲیِتھ؟ یہِ نہٕ کٲنٛسہِ خیال آسہِ، مےٚ بنوو بچہٕ بڑٮ۪ن عہدن پٮ۪ٹھ واتنوو، مےٚ دیُت أمِس، مےٚ وول پنٕنۍ ذمہٕ دٲری نکھٕ۔ میٲنۍ نبیَن فرموو، بٔڑ ذمہٕ دٲری چھِ مٲلِس ماجہِ بچن رٕژ تربیت کرٕنۍ۔ اَسہِ چھِ صرف فکر میٲنِس بچس تعلیٖم، پتہٕ روزگار، بس اتنا ہم نے مقصد سمجھا ہے۔ مگر کوٚت گٔے تِم نیک؟ اللہ اللہ، عمر بن عبدالعزیز رضی اللہ عنہ پیوم یاد۔ عمر بن عبدالعزیز، یُس صحابی چھُنہٕ کینٛہہ، مگر اکھ اسلٲمی تمہِ آیہِ بادشاہ، أہنٛدِس حکوٗمتس چھُ یِوان وننہٕ، أمۍ چلٲو برابر ژورن یارن ہٕنٛدِس حکوٗمتس مطابق حکوٗمت۔ یعنی خلافت راشدہ یتھ ونان چھِ۔ أمۍ چلٲو برابر تٔتھۍ طریٖقس پٮ۪ٹھ حکوٗمت۔ اور أمۍ سٕنٛدِس حکوٗمتس مُتعلق زیادٕ کیٛاہ ونہٕ بہٕ؟ بس زٕے لفظ بوٗزِو۔ نمبر 1 اوس أہنٛدِس حکوٗمتس دوران جنگلٕکۍ سٕہہ تہٕ ژھاوٕلۍ أکسٕے گاٹھس پٮ۪ٹھ ترٛیش چٮ۪وان۔ یہِ تاریخ۔ عمر بن عبدالعزیز سٕنٛدِس حکوٗمتس منٛز ٲس جنگلٕکۍ سٕہہ تہٕ ژھاوٕلۍ تہٕ تیٖر چٮ۪وان أکسٕے گاٹھس پٮ۪ٹھ۔ یعنی تیوٗتاہ اوس بادشاہ سُنٛد اثر پیوٚمُت مخلوٗقس پٮ۪ٹھ، سٕہہ اوس نہٕ ژھاوجہِ ہٮ۪کان اَتھٕ لٲگِتھ کینٛہہ، ٲس لٲگِتھ کینٛہہ۔ ژھاوٕلۍ تہِ ٲسۍ نہٕ دٔرِندن کھوژان کینٛہہ۔ تَلہ بڑِ ؤنِو سبحان اللہ۔ اور عمر، حضرت فاروق اعظم پیوم یاد، یہِ گوٚو عمر بن عبدالعزیز، ہُہ گوٚو عمر بن خطاب۔ سبحان اللہ۔ اکہِ دۄہ ٲس اکھ خاتوٗن وتہِ پکان۔ مےٚ کُن چھِوا سٲری؟ کیٛاہ ٲس؟ وتہِ پکان۔ یہِ رُکٲو فاروق اعظمن۔ بہٕ تہِ آو وتہِ منٛز۔ دوٚپنس، ہمشیرا، دلیل کیٛاہ؟ ژٕ کیٛازِ تنہا نژان یپٲرۍ؟ أمۍ پوٚر انا للہ و انا الیہ راجعون۔ دوٚپنس، ژےٚ کیٛازِ پوٚرُتھ انا للہ؟ دوٚپنس، مےٚ باسان فاروق اعظمن ما کوٚرمُت انتقال۔ اللہ۔ تلہ بڑِ ؤنِو۔ بہٕ گوٚو حیران، دوٚپنس، یہِ کیٛاہ کتھا چھکھ ونان؟ کتھ بُنیادس پٮ۪ٹھ چھکھ ونان؟ دوٚپنس، فاروق اعظم سٕنٛدِس حکوٗمتس چھُنہٕ کٲنٛسہِ مردس جُرت وۄپر کورِ سۭتۍ یا وۄپر خاتوٗنہِ سۭتۍ کرِ یہِ وتہِ پٮ۪ٹھ کتھ۔ مےٚ چھُ باسان، یا تہٕ چھُ عمر وفات گوٚمُت، نتہٕ چھُکھ عمر ژٕے۔ سبحان اللہ۔ ہاے ہاے۔ یا تہٕ چھُ فاروق اعظمن وفات، تمِکۍ اثرات چھِ کہِ ژٕ آکھ مےٚ برونٛہہ کنہِ کتھ کرنہِ وۄپر مرد، نتہٕ چھُ مےٚ باسان فاروق اعظم گژھکھ ژٕے آسُن۔ سبحان اللہ۔ یہِ اوس تقویٰ، یہِ اوس حکوٗمتی اثرات، یِہوٚے تٲثیٖر اوس عمر بن عبدالعزیز سٕنٛدِس حکوٗمتس منٛز۔ أہنٛدِس حکوٗمتس منٛز ٲسۍ أکسٕے گاٹھس پٮ۪ٹھ ژھاوٕلۍ تہٕ یہِ کمیُک اثرات؟ حکوٗمت۔ حکوٗمت، بادشاہ۔ أمۍ سُنٛد چھُ واقعہ بدل وَنُن، مگر یہِ پیوٚم تِمن عرض أمِس کرُن۔ أمۍ دِژ بیت المالس ٲس ییٖژاہ برکت۔ آز چھُ ہر گرٕ بیت المال۔ آز چھُ دۄن نفرن بیت المال، دۄن نفرن ٹرسٹ۔ قربان بستہٕ 5، 10 گٔے جمع تہٕ بنیو ٹرسٹ۔ آ، بنیو ٹرسٹ۔ بے شک۔ پتہٕ چھِنہٕ ؤریَس یِم ٹرسٹ اَتھے یِوان۔ اہن حظ، یہِ چھو حقیٖقت۔ گام گام کھُلِکھ ٹرسٹ، خم خم کھُلِکھ بیت المال۔ کمہِ دۄہ؟ اکھ ماہِ رمضان کہِ دۄہ، بیٚیہِ عیٖد دۄہ، بیٚیہِ یہِ حظ یہِ بجہِ عیٖد دۄہ، قربان خان۔ ؤریَس کوٚتُن نِمو یہِ مال؟ تِم چھِنہٕ پتہٕ اَتھِ یِوان ؤریَس۔ مگر تۄہہِ تہِ وَنیاوٕ ہزار ہا مرتبہ، خۄدارا، أنۍ کھلہِ مت ٲسۍ تو یِم پونٛسہٕ ژھٕنان ضایع کٔرِتھ۔ بے شک۔ مت ٲسۍ تو أنۍ کھلے، آوٕ فلٲنۍ جایہِ مدرس، فلٲنۍ جایہِ کورِ، فلٲنۍ جایہِ ہُہ، کُنے نہٕ واللہ، کچھ بھی نہیں۔ انہوں نے بزنس بنائی ہوئی ہے یہ، باقی کچھ بھی نہیں۔ کچھ نہیں۔ جانکار نفرن اتھِ ٲسِو پنُن یہِ پونٛسہٕ حوالہٕ کران۔ تۄہہِ تہِ یِیوٕ پرٛژھنہٕ قیامتٕکۍ دۄہ، أنۍ کھلہِ یہِ پونٛسہٕ تِمن لُکن دیُن، یِمن نہٕ اللہ کا ڈر نہیں اور نہ وہ کسی کام پر یہ پیسہ خرچ کرتے ہیں۔ بے شک۔ بیت المال بنٲیِکھ تِمن لُکن حظ۔ اَتہِ اوس اَتہِ کۄلگامہِ سایڈس چھِ گُدر جاے اکھ، دوٚپُکھ اَتہِ اوس بِچور کُس تام اپٲہِج۔ یہِ وٕچھُکھ گژھان صُبحٲے غٲب، شامس أمِس اَنان گاڑِ منٛز۔ أمِس ییٚلہِ ہفتس کھنٛڈس دوٚپ، "ژٕ کَتہِ اَنکھ؟" "مےٚ کیٛاہ، مےٚ چھِ پنٕنۍ پونٛسہٕ بنان۔" مےٚ نو آسان کَتہِ چھُ؟ مےٚ چھُ گٲڑیا یِوان صُبحٲے، دۄہس چھُم نژناوان شُپین، کۄلگوم، حظ یہِ پُلوٲمِس، اپٲہِج، ییٚمِس شوٹھس چھُنہٕ کٕہٕنۍ، أمِس چھُس بس یُتُے یُتُے۔ اَتہِ چھُ کھُلہٕ پونٛسہٕ یِوان، مےٚ تہِ چھِ پنٕنۍ ہنا میلان، تِمن تہِ میلان پنٕنۍ ہنا، اَسہِ کیٛاہ ٹینشن چھُ؟ یہِ چھُ پریکٹیکل، یہِ چھُنہٕ ہنسی مذاقُک واقعہ کینٛہہ، یہِ چھُ صحیح واقعہ۔ لہذا خدا را مہربٲنی کٔرِتھ کوئی بھی آئے، پننٮ۪ن ذمہٕ دارن سۭتۍ کٔرِو رٲبطہٕ، پننٮ۪ن ذمہٕ دارن سۭتۍ۔ تحریک صوت الاولیاء چھُ وٕنکیٚس پوٗرٕ جموں کشمیر لیولہِ پٮ۪ٹھ، بلکہِ عالمی سطح پٮ۪ٹھ وٕنکیٚس مشہوٗر، الحمدللہ۔ اَمہِ کٮ۪ن ذمہٕ دارن سۭتۍ کٔرِو گۄڈٕ رٲبطہٕ، ییٚمِس نفرس چھا اَسہِ پونٛسہٕ دیُن کِنہٕ کِہیٖنۍ، عشر چھا دیُن۔ ییٚلہِ تۄہہِ خیال آسِوٕ مےٚ ووت نکھٕ، یہِ چھُنہٕ نکھٕ وسان۔ ییٚمۍ یہِ پانس کھیوٚو، یہِ کتہِ وسہِ؟ یہِ چھُے حق واتان ژےٚ صحیح جایہِ واتناوُن۔ عمر بن عبدالعزیز نِس زمانس منٛز اوس بیت المال، مےٚ کُن چھِوا سٲری؟ بیت المال اوس امہِ آیہِ، امیُک حساب اوس لیکھان یہِ پانے۔ کُس؟ اکہِ دۄہ آو شامس بٲگۍ کُس تام سمکھٕنۍ بادشاہس۔ دوٚپُن، "حضرت، مےٚ حض اوس کتھ کرٕنۍ۔ بیت المالس منٛز چھُ حساب لیکھان، شمع چھُ دزان۔" عمر بن عبدالعزیزن دوٚپُس، "کتھ چھیا کرٕنۍ پنٕنۍ کِنہٕ بیت المالٕچ؟" دوٚپنس، "نہ، مےٚ چھَنہٕ بیت المالس سۭتۍ، مےٚ چھِ پرسنلی کتھ۔" أمۍ تُل اتھٕ تہٕ ژھُنُن شمع ژھٮ۪ورٲیِتھ۔ اتہِ گٔے نا انہِ گٔٹ۔ سٲیلن دوٚپ، "نہ حض، انہِ گٔٹے گٔے، أسۍ کتھ گاشس کرو کتھ؟" دوٚپنس، "یہِ چھُ بیت المالُک شمع دزان، اتھ گاشس تل ہٮ۪کو نہٕ أسۍ پنٕنۍ ذٲتی کتھ کٔرِتھ کینٛہہ۔"